مبارک۔ اللہ۔ جناب فاطمۃ الزہرا سٕنٛدِس بطنِ مبارکس منٛز چھُ 4 رٮ۪تن ہُنٛد امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، اکہِ وِزِ ہسا چھِ گِریہِ کران فاطمۃ الزہرا۔ أسۍ پرٛژھوس، اے مادرِ گرامی، اے فاطمۃ الزہرا، ژٕ کیازِ ودان؟ ژٕ کیازِ زار زار ودان؟ تورٕ ونان، ودنٲوُس ییٚمۍ فرزندن، یُس میٲنِس بطنِ مبارکس۔ أمۍ کیٛاہ ووٚننَے؟ اُمہِ ایمن ونان، أمۍ کیٛاہ ووٚننَے؟ دوٚپنم، السلام علیک یا اماہ، انا ولدک العطشان۔ اے موج میٲنۍ ٲسۍ نَے، بہٕ چھُس نا چون سُے فرزند یُس تریشہِ ہوٚت چھُ۔ یُس زن تریشہِ ہوٚت۔ وُنہِ کتہِ حض چھُ؟ وُنہِ چھُ ماجہِ ہٕنٛدِس شِکمہِ مُبارکسٕے منٛز۔ اللہ اکبر۔ دوٚیمہِ لٹہِ بیٚیہِ گِریہِ کران۔ تُہۍ وٕچھِو، ماجہِ ہٕنٛدِس بطنس منٛز چھُ بچہِ امام حسین، مگر موج چھِ واویلا کران۔ ییٚلہِ موج کرِ واویلا، یہِ چھُ خاتوٗنِ جنت، یہِ چھُ دخترِ نازنیٖن رحمتاً للعالمین۔ یہِ چھِ بے چین تہٕ بے قرار گژھان۔ کیٛاہ مومن سُنٛد دِل گژھِ نا بے چین تہٕ بے قرار؟ مومن سُنٛد دِل، أسۍ کیٛازِ نہٕ ودان أمِس سید صٲبس؟ أسۍ کس ودان؟ أمِسٕے حسین علیہ الصلوۃ والسلام۔ أمِسٕے ودان۔ اللہ اکبر۔ دوٚپنَس، کیٛاہ سا دٔلیٖل اُمہِ ایمن؟ شہزادی، کیٛاہ دٔلیٖل؟ دوٚپنَس، بیٚیہِ وَدنٲونَس۔ دوٚپنَس، کیٛازِ وَدنٲونَس؟ دوٚپنَس، السلام علیک یا اماہ، انا ولدک العریان۔ موجی میٲنۍ ٲسۍ نَے سلام، بہٕ چھُس نا چون عریان فرزند، ییٚمہِ سٕنٛدِس بدنس پٮ۪ٹھ جامہٕ چھِنہٕ کِہیٖنۍ۔ بے چین گٔے جناب فاطمۃ الزہرا، بے قرار گٔے۔ اُمہِ ایمن چھَس دَپان، وَلہٕ بابَس نِش گژھ۔ دوٚپمَس، بابہٕ سُنٛد دِلہِ مُبارک گژھن بے قرار۔ تانٮ۪تھ کَرو صبر۔ ترٛیٚیِمہِ لَٹہِ جناب فاطمۃ الزہرا بیٚیہِ گِریہِ کران۔ بیٚیہِ آیہِ اُمہِ ایمن۔ دوٚپنَس، اے شہزادی، کیٛاہ دٔلیٖل؟ دوٚپنَس، بیٚیہِ وَدنٲونَس ییٚمۍ بَچَن۔ دوٚپنَس، کیٛاہ ووٚننَے؟ دوٚپنم، السلام علیک یا اماہ، انا ولدک الصہکان۔ موجی میٲنۍ ٲسۍ نَے سلام، بہٕ چھُس نا چون سُہ فرزند یُس گُرۍ سُمن تل پامال چھُ۔ مگر پتہٕ ووت سُہ وقت حض، ییٚمہِ ساتن تریشہِ ہوٚت تہِ اوس امام حسین۔ اللہ اکبر۔ تاریخ ونان، دپان، یہِ زبانہِ مبارک اوس نٮ۪بر کوٚڑمُت امام حسین علیہ الصلوۃ والسلام۔ کیازِ؟ یہِ آسہِ ہا یِمن پننہِ ییٚمِس زبانہِ مبارکہٕ سۭتۍ ہاوان، تَلہ مےٚ دیٖتو ترٛیش، تَلہ مےٚ دیٖتو ترٛیش۔ تاریخ ونان، دپان، ییٚمہِ ساتن کٲنٛسہِ کانٛہہ سختی یِوان چھُ، سُہ چھُ ماجہِ، اگر سُہ خبر کوٗتاہ بُڈٕ تہِ آسہِ، بُڈٕ تہِ آسہِ، توتہِ کران ہتے موجی۔ دپان، جناب حسینن ما دیُت صدا کربلاہس منٛز، میٲنۍ موج، بہٕ چھُس تریشہِ ہوٚتُے، وَلہٕ تریش ہٮ۪تھ یہِ گناہ کربلا۔ سۄ چھَس دپان، بہٕ ہا وَندَے زُو، کیازِ مےٚ ہا چھُکھ ژٕ چکی پیٖس پیٖس کٔرِتھ روٚچھمُت، روٚچھمُت، للومُت، للومُت۔ بہٕ لبہٕ ہا یِمے تریش ہٮ۪تھ از کربلا۔ مگر ییٚمہِ ساتن کربلا وٲژ، فاطمۃ الزہرا سلام اللہ علیہا، سۄ کتھ حض حالتس منٛز وٲژ؟ تتہِ وُچھُن پنُن باب طواف کران، گتھ کران حسین سٕنٛدِس بطنِ نازنیٖنس۔ اللہ اکبر۔ عمامہ مبارک تروومُت کربلا چہِ سرزمین پٮ۪ٹھ۔ امام جعفر صادق علیہ الصلوۃ والسلام دپان، پُشتِ مبارکس چھُ خم گوٚمُت، اتھ پُشتِ مبارکس چھُ جبرائیل تھپ کٔرِتھ اور سہارٕ دِتھ رحمتن للعالمین۔ اوترٕ ویرِ ووتمُت کربلا، اوترٕ ویرِ ووتمُت علی مرتضیٰ اور بٲے سٕنٛزِ ویرِ ووتمُت حسن مجتبیٰ۔ سٲری دِوان صدا، یا حسینا، وا حسینا، وسيعلم الذين ظلموا أي منقلب ينقلبون۔ بیٚیہِ سۄ جنت۔ اوس امام حسینٕنۍ مرگنہٕ وٲنِج۔ قتل حضرت زہرا۔ بیٚیہِ سۄ دٮ۪د فاطمہ پوٚتُر موج، یۄس امام حسین مرگانہٕ۔ کیٛاہ حض آسہٕ یِم ژور تنہٕ کران، یِم کربلا کِس میدانس منٛز وٲتۍ؟ اکھ جناب رسول صلی اللہ علیہ وسلم، بیٚیہِ علی مرتضیٰ علیہ السلام، بیٚیہِ بٲے عمار امام حسن مجتبیٰ، بیٚیہِ فاطمہ زہرا۔ کِتھ کٔنۍ وٲتۍ یِم پانٛژھ پنجتن گٔے جمع اتھ کربلا کِس میدانس منٛز؟ کیٛاہ ٲس کران حضرت زہرا؟ وتہِ۔ حضرت زہراہس پہلوِ مبارکس ضرب آو۔ بابس پتہٕ صرف ڈاے ریٚتۍ گٔے ییٚمہِ دُنیا، مگر مرنہٕ وِزِ ٲس حضرت زہرا ودان۔ پتہٕ ٲسِس ونان، "بیٚیہِ ژٕ کیازِ ودان؟" حضرت زہرا ٲس ونان، "مےٚ چھُ صرف حسینُن پھیران، کیازِ یہِ آسہِ کربلس منٛز ترٛٮ۪ن دۄہن ڈولان۔" أتۍ چھِ جناب زہرا لیلہٕ کران۔ ودان ٲس حسین سان۔ حضرت زہرا تمام بیمارن بخشن شفا۔ اما کِتھ پٲٹھۍ اوس حضرت زہرا صلوات اللہ علیہ اتھ بدنس نِش یُس سرِ روٚستُے بدن اوس؟ اما حضرت زہرا کم ویداکھ دِوان؟ ودناس موج لٔڑیو شہوات دٮ۪دِ ہُنٛد گۄسہٕ رٹان۔ حسین دِتام اَکوے آلو۔ حضرت زہرا آیہِ، اگر کِتھ پٲٹھۍ پردس پٮ۪ٹھ ودناتھ میٚژِ پٮ۪ٹھ لَر ترٛاونس موج لٔڑیو۔ شہابا دٮ۪دِ ہُنٛد گۄسہٕ رٹان۔ حسین میانہِ دِتم اَکوے آلو۔ اما یِمن دٲخلن دِمو تسلیم۔ ییٚلہِ درٛاو، یہِ مرحوٗم درٛاو، پروردگار کٔرِنۍ أمِس مغفرت رحمت عطا۔ سٲری آیہِ، سٲری آیہِ، مگر حضرت زہرا آسہِ ہا ہوٚل گٔنٛڈِتھ آمٕژ، کفنس پارٕ پارٕ کٔرِتھ آمٕژ۔ ییٚلہِ وُچھمُت آسٮ۪ن بدن ڈولان سرِ روٚستُے، موج لٲگِو أکِس أکِس کربلاہو۔ کیٛازِ یَتھ بدس منٛز ہسا تِم زٲیِد، یِمو وُچھمُت آسہِ کتٮ۪ن پیوٚو مظلوٗمِ کربلا۔ موج لٲگِو ژٕ مےٚ چھُ لول آمُت۔ روٗد سٮ۪ٹھاہ، بہٕ وٕچھے بُتھا، وَن تَم سر چون کم ہٮ۪تھ گٔے۔ حضرت زہرا چھُ وۄنۍ دِوان، وۄنۍ دِوان یِمن شہیٖدن۔ اما عالمس موج لٔبیو، بہٕ وٕچھ کُس کُس کرِ دِل۔ وۄدنس موج لٔبیو، بہٕ کر۔ ہاے، ہاے، ہاے۔ حضرت زہرا تہِ ودان، جناب زینب تہِ ودان۔ دَپان ییٚلہِ کَنَن گٔیَس، دوٚپنَس، "بیٚنہِ، ژٕ کَتہِ ٲسٕکھ تَنہٕ؟ یَنہٕ اَسہِ مالہِ نِش سَمون گوٚو، بیٚنہِ، ژٕ کَتہِ ٲسٕکھ؟" بٲیِس امام حسن مجتبیٰ۔ مگر عالم، دوٚپُس، موٗدُم شاہ اصغر غنچۂ دہن آبس کُن وٕچھان، مرنہٕ وِزِ روزس أچھ اَنہٕ وٹنے۔ اگر یِم تعزیدار، اکھ تعزیدارا روزِ ہا استاد حضرت زینب نہِ ناوٕ۔ عالم دیُتنس، مےٚ مالِنس تمام گوم نا۔ خدایا شبیر بھائی جناب زینب، ییٚتہِ یُس بیمار تِمن بیمارن بخش شفا۔ ییٚتہِ حضرت زینبن، ییٚتہِ یِہوٚے وَنہِ بہٕ۔